مشرف تۄہہِ کوٚروٕ اکھ فٲصلہٕ کہِ جموں کشمیٖرس منٛز چھُ نِظام بدلاوُن، جموں کشمیٖرس منٛز چھِ حالات بدلاوٕنۍ، تۄہہِ دِتوٕ پی ڈی پی یس 14 ممبرن پٮ۪ٹھ سرکار بناونُک اکھ وتھ، تۄہہِ کوٚروٕ جموں کشمیٖرس منٛز ظلم ختم، تۄہہِ کوٚروٕ جموں کشمیٖرس منٛز پوٹا ختم، تۄہہِ کوٚروٕ جموں کشمیٖرس منٛز ٹاسک فورس ختم، تۄہہِ کوٚروٕ جموں کشمیٖرس منٛز اکھ نٔو اِبتِدا تیٚلہِ ییٚلہِ تۄہہِ پی ڈی پی یس ووٹ ترٛووُ، مفتی محمد سعید صٲبس ووٹ ترٛووُ، تۄہہِ کوٚر میانہِ پُلوامہِ ڈِسٹرک کیو میانیو بایو میانیو ہمشیرو، تۄہہِ بدلووُ جموں کشمیٖرُک تقدیٖر آز برونٛٹھ 2 ؤری، ظُلم کوٚروُ ختم، ییٚتہِ اوس نہٕ راتس ہٮ۪کان گرس منٛز کانٛہہ شۄنٛگِتھ، عذاب کوٚروُ ختم، نٔتیٖجہٕ درٛاو، تۄہہِ چھو یونیورسٹی دامنس منٛز مفتی صٲبن دِژمٕژ اوٗنٛتۍ بور یونیورسٹی، اللہ تعالیٰ کٔرنو تۄہہِ سارنٕے صحت دِنو، ہسپتالن منٛز پیٚنو گژھُن مگر آل انڈیا میڈِکل انسٹِچوٗٹ واتنونو ییٚتنس دروازس تل، کالیج سکوٗل ربر تعلیٖم ٹیٖچر سڑکہٕ ساروی کھۄتہٕ زیادٕ دِتنو 2 ضمانت، سُہ تیٚلہِ ییٚلہِ تۄہہِ پی ڈی پی طاقتور بنٲوٕ، پی ڈی پی کامیاب کٔروٕ، آز چھُو تۄہہِ فٲصلہٕ کرُن، اکہِ طرفہٕ چھِ اکھ جماعت درٛٲمٕژ دپان اسہِ گٔژھ کُنہِ طٔریٖقہٕ کُرسی یِنۍ، کُنہِ طٔریٖقہٕ گٔژھ یہِ کُرسی یِنۍ، تَمہِ خٲطرٕ تِم آز گُلزٕ گٔنڈِتھ معٲفی منٛگان، چھِنا منٛگان، کیازِ منٛگان، کیازِ تِمن چھِ پتہ مُفتی صٲبن دیُت اکھ مُتبٲدِل پی ڈی پی، یہِ چھُ برونٛٹھ کَنہِ کھڑا، اگر أسۍ درٛوگ سودا کٕنو غلط کو سودا کٕنو لُکھ گژھن پی ڈی پی یَس منٛز، تِم دَپان اَسہِ چھِ سرکار بناوٕنۍ اَسہِ چھُ ترٛاوُن سڑکن میکڈم، بہٕ چھُس دَپان اَسہِ چھِ سرکار بناوٕنۍ مگر اَسہِ چھِ مَڈگُزارن منٛز یِم سٲنۍ جوان شۄنٛگِتھ